مے حظ چھ ناو محمد مقبول شاہ روزان چھس بہ لارسی مز یت ونان شہزاد قلندر محلہ تو لارس مز روزان یہ بہت روزان لارس مز بحیثیت موزن چھس بہت کام کر مے وی تقریباً دو تر وری حض موزن بحیثیت موزن اور ان شاء اللہ رحم اس آستان عالیہ یہ شاہ صاحب امس ناو حضرت میر محمد شہزاد قلندر رحمت اللہ علیہ یم زن کہ اندرا پٹ آمت یور اور یہ اندراب ایران شہر حض اور یور آمت یت ٹائم گومت یت مز تقریباً ژور ہتھ ستوجا وری لگ بھگ حض یور آمت ام سندس اور انتقال ژور ہتھ ستوجا وری گومت یہند یور یون سانہ خاطر یت علاقہ خاطر فخر اور اس ہمو یت دین مشن اس یت اس یپی کن حض پہاڑی ات باقی اس نیت کہین یم سات ہمو یور تشریف اون اور یت لوگ حض یت بستی اور یت اس تدامت خاص بستی کی ام پت یت حض بستی شروع گمس اور یم سات ہم یپر آمت یہند تقریباً حض واریا کیہ ٹائم ہمو گزورمت وتلارس مز تہ اور اصلی ہم حض سپرد خاک ات انتقال ہمو کور انتقال پرملال اور مدفون یت جائے مز ہم تو یہند عرس مبارک چھ فی وری کنتر زیقت حض منا اور یت مز زن رات راتس شب خانی یوان چھ کرن درود اذکار چھ یوان کرن بیئی چھ ام دوہ حض شب آسان شب کے صبحک ٹائم چھ یت حض ختمات لگان برابر دوہس حض اور تم پت چھ لگان شامس واز تقل تبلیغ مجلس اور تم پت چھ ختمات موزمات یوان پرن اور تم پت چھ اس بیک دوہ حض ات عرس عرس کس دوہس پیٹ ترین وقتن تبرکاتن ہن نشاندہی کران اور اگر ات جمع آس تو ات آسن کیہ دو جمع ات حض یوان آخری جمع منا اور یہ سانس علاقہ خاطر فخر اور ام پت چھ یہند یہ یہند کرامات چھ یہ سدن یہ زن بن کن چھ یہ سدن تہ آسیا وچمت نہ آسیا وچمت تتنس ہمو پن آسے مبارک ست چشمہ کوڑمت یت زن ونکن تہ آب نیران چھ اور سہ آب چھ ونکنس تہ ظاہرین یوان تور تم نوان تبروکن سہ آب تو تمن چھ برابر پور امیت تم یور یوان اور تم چھ پور مطلب نوان انشاء اللہ رحمان اس کرہ واریہ ات متعلق تیوت چھ ونکنس وقت کیہ بہس تہد شکر گزار اور یم علاقہ شکر گزار یم زن یت مز اس تعاون دیوان چھ وقف بورڈ چھ تعاون دیوان بیچ سجاد نشین سید سراج دین تمو کور انتقال اور
وکن سید شکیل قلندر یہ چیز انجام دیوان اور اس بیش یہ بستی ہے اس اس برابر یہ علاقہ شامل روزان اور ات مز اس ام برو کہ وری اس گورنمنٹ اس یا ام دو واریا کہ حز دیوان اور سکت گو ٹائم گو تمک اور البت اس وکنس شکر گزار پرت کن عملک واٹر ورکس پولیس محکم چھ اور بجلی ڈپارٹمنٹ چھ یا باقی ڈپارٹمنٹ چھ تہد شکر گزار تمو کور برابر یہ اس تعاون اور اس تہند شکر گزار اور تہد شکر گزار وسلام.